السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظ امانَس منٛز۔ ذایقہ کشمیٖری کِچنَس منٛز رَنو أسۍ آزٕ زوٚمرٕ ٹھوٗل تہٕ ہاکھ۔ اَمہِ باپَتھ لٲگۍ مےٚ گۄڈٕنٮ۪تھ ٹھوٗل سِوٕنۍ۔ ییٖتِس کالَس ٹھوٗل یِن سِونہٕ، تیٖتِس کالَس اَنہٕ بہٕ وارِ منٛز تازٕ تازٕ کاو ڈٲرۍ ہاکھ تھوٚپ۔ تہٕ تۄہہِ سۭتۍ کَرو کَتھ باتھ تہِ، کینٛہہ نُسخہٕ تہِ کَرو تۄہہِ سۭتۍ شِیر۔ مےٚ چھِ وۄمید یِمو نُسخو باپَتھ فرمٲیش چھِ دِژمٕژ، تِم وٕچھَن ویٖڈیو پوٗرٕ تہٕ بیٚیہِ بوزَن تِم غورٕ سان نُسخہٕ، تاکہِ تِم کَرَن نہٕ پَتہٕ بار بار پَنُن سوال رِپیٖٹ کینٛہہ۔ جو لوگ کشمیری زبان نہیں سمجھتے ہیں، ان کے لیے بھی میں بیچ بیچ میں اردو میں بات کروں گی۔ میں نے انڈوں کو ابالنے کے لیے رکھا ہے۔ اب میں گئی اپنے کچن گارڈن میں، یہاں سے میں تازہ تازہ ساگ نکالوں گی۔ ییٖتِس کالَس بہٕ ہاکھ کَڑٕ تہٕ ییٖتِس کالَس کَرٕ بہٕ تۄہہِ سۭتۍ نُسخہٕ تہِ شِیر۔ آز کل چھِ کٔشیٖرِ منٛز اَکھ بٮ۪مٲرۍ عام گٔمٕژ، یَتھ زَن مَلدَر چھِ وَنان۔ یہِ چھَنہٕ کانٛہہ نٔو ڈِزیٖز، یہِ چھِ برٛونٛہہ کالہِ پٮ۪ٹھ ٲسمٕژ آسان۔ یہِ چھِ سِکِن ڈِزیٖز۔ میڈِکل ساینَس مُطٲبِق تِمَن نفرَن نیران، یِم واریاہ بُزرگ آسَن تہٕ کمزور تہِ آسَن، یعنی کہِ تِمَن آسہِ اِمیوٗنِٹی سِسٹَم واریاہ ویٖک۔ کٲشِر پٲٹھۍ وَنو أسۍ زِ تِہنٛدِس جسمَس آسہِ نہٕ اِنفٮ۪کشَنَس سۭتۍ لَڑنٕچ ہِمت کینٛہہ۔ آز کل چھِ کٔشیٖرِ منٛز واریاہَن لُکَن یہِ تکلیٖف لاحق گوٚمُت۔ بُزرگَنٕے یوت نہٕ کینٛہہ، بلکہِ نوجوانو تہِ کوٚر مےٚ فون کہِ اَسہِ چھُ یہِ تکلیٖف، اَسہِ ؤنۍ تو نُسخہٕ۔ نوجوانَن یہِ مَلدَر نیرُن چھِ بَڑٕ افسوٗسٕچ کَتھ۔ اَمہِ مَلدَر باپَتھ چھُ میڈِکل ساینَسَن دَوا تہِ دیُتمُت اَسہِ۔ وۄنۍ گوٚو، اَمہِ دَوا سۭتۍ چھَنہٕ مَلدَرَس فرق گژھان، یعنی کہِ مَلدَر چھُنہٕ اَمہِ سۭتۍ دٔستی بَلان۔ مَلدَر چھُ پَنُن ٹایم برابر نِوان۔ یِتھ کٔنۍ أسۍ چھِنہ وَنان، زُکام چھُ ہفتَس کھنٛڈَس روزان، پَتہٕ چھُ پانَے ٹھیٖک گژھان، تِتھَے کٔنۍ چھُ یہِ مَلدَر تہِ پَتہٕ پَنُن ٹایم نِتھ پانَے ٹھیٖک گژھان۔ اَتھ مَلدَرَس چھِ شدیٖد پین آسان، یُس زَن ناقٲبلہِ برداشت چھِ آسان۔ تہٕ اَتھ چھَنہٕ پین کِلَر کھٮ۪نہٕ سۭتۍ کانٛہہ تہِ فرق گژھان۔ اَتھ چھِ آسان یِہوٚے دَزَن دَگ ہِش۔ یَپٲرۍ کِنٮ۪تھ مۄکلو مےٚ ہاکھ کٔڑِتھ تہٕ وۄنۍ آیَس بہٕ گِلاس کُلِس نِش تہٕ گِلاس کُلِس چھِ گِلاس لٔگۍمٕتۍ پَپنہِ تہٕ وۄنۍ گوٚو، وٕنہِ لَگہِ یِمَن کینٛہہ ٹایم تہٕ سٲری چھِنہٕ وٕنہِ پَپیمٕتۍ کینٛہہ۔ تیٖرِس کُن تہٕ بۄن کُن چھِ کینٛہہ کینٛہہ گِلاس پَپیمٕتۍ۔ وۄنۍ وَنہٕ بہٕ تۄہہِ مَلدَر باپَتھ نُسخہٕ تہٕ احتیٲطی تدابیٖر۔ تۄہہِ چھُ اَنُن تِل کا تیل، سُہ بَنہِ تۄہہِ کُنہِ تہِ آیُرویدِک دُکان پٮ۪ٹھٕ۔ 1 چمچہٕ تِل کا تیل تہٕ 1 چمچہٕ چھِ ٹھوٗلٕچ سفیدی تۄہہِ ایڈ کَرٕنۍ۔ اَمہِ علاوٕ چھُ تۄہہِ تُلسی کے پتے اَنٕنۍ، یعنی کہِ تُلسی ہُنٛد پَن، یا تہٕ تُلسی ہٕنٛدِ پَنٕچ پوڈَر أنۍتو تُہۍ بازرٕ یا گَری بَنٲیتو تَتھ پوڈَر۔ تَمیُک چھُ لۄکُٹ اَکھ چمچہٕ اَتھ سۭتۍ ایڈ کَرُن۔ پَتہٕ چھُ یہِ پوٗرٕ پٲٹھۍ مِکس کَرُن تہٕ یِہوٚے پیسٹ چھُ اَتھ دۄیہِ ترٛیٚیہِ لَٹہِ دۄہَس منٛز مَتھُن۔ اَمہِ علاوٕ چھُ تۄہہِ نیُن ہیلدی ڈایٹ۔ ییٚمِس تہِ مَلدَر آسہِ، أمِس بٮ۪مارَس گژھِ ہیلدی ڈایٹ دیُن۔ ہیلدی ڈایٹ مطلب گوٚو نہٕ گٮ۪و، ٹھوٗل تہٕ ماز دۄد دِموس۔ ہیلدی ڈایٹ مطلب گوٚو بیلَنسٕڈ ڈایٹ۔ تَتھ منٛز چھِ یِوان سبزی تہِ، تَتھ منٛز چھِ یِوان مٮ۪وٕ تہِ، تَتھ منٛز چھِ یِوان گاڈ تہِ، کۄکُر تہِ، ماز تہِ۔ یِم تہِ وٕنکٮ۪ن اَسہِ موسمی سبزی چھِ، پھل چھِ، تِم گژھن یِمَن خصوٗصاً دِنۍ۔ اَمہِ علاوٕ چھُ اَکھ بیٛاکھ اَکھ دیسی علاج اَتھ کہِ برٛونٛہہ کالہِ ییٚلہِ مَلدَر چھُ اوسمُت نیران تہٕ اَتھ چھِ ٲسمٕتۍ کٲنٛسہِ تہِ نیک رٕتِس اِنسانَس اَتھِ مٲنٛتھٕر دیٛاناوان، ییٚمِس تَمِچ علمیت آسہِ ہے۔ ییٚلہِ زَن وٕنکٮ۪ن میڈِکل ساینَس چھُ اَتھ احتیٲطی طور دَوا دِوان تہٕ بَلنہٕ چھُس نہٕ دِوان کانٛہہ گارَنٹی، تَمہِ باوجوٗد یُس برٛونٛہہ کالہِ مٲنٛتھٕر چھِ اَتھ ٲسمٕتۍ ترٛاوان، تَمہِ سۭتۍ چھُ اوسمُت یہِ دَپان بَلان دٔستی۔ تہٕ بیٚیہِ چھِ کینٛہہ مٔزیٖد کٲشِر علاج ٲسمٕتۍ کَران، یِم نہٕ وٕنکٮ۪نُک اِنسان قبوٗلٕے ہیٚکہِ کٔرِتھ۔ برٛونٛہہ کالہِ چھِ اَتھ سُہ میٚژ ٲسمٕتۍ مَتھان، یَتھ کرٛال بانہٕ چھِ بَناوان۔ دَپان، اَمہِ کرٛالہٕ میٚژِ سۭتۍ اوس یہِ مَلدَر شیہلان تہٕ یہِ اوس دٔستی بَلان۔ اَمہِ علاوٕ چھِ اَلہٕ بانہِ ہٕنٛز میٚژ ٲسمٕتۍ اَتھ مَتھان۔ کٔرۍتو تُہۍ خیال، وٕنکٮ۪نُک اِنسان وَنہِ، اَمہِ سۭتۍ گژھِ اِنفٮ۪کشَن تہِ، تہٕ وٕنکٮ۪ن ہٮ۪کو نہٕ ؤنِتھ کہِ اِنفٮ۪کشَن گژھِ نہٕ، وٕنکٮ۪ن چھِ سٲنۍ اعمال تِتھی۔ تہٕ برٛونٛہہ اوس پَزرُک زمانہٕ، تہٕ اللہ تعالیٰ تہِ اوس سُرپھلہِ مُروَت کَران، بٮ۪مارَس اوس شفا بخشان یِمو معموٗلی چیٖزو سۭتۍ۔ وۄنۍ چھِ مےٚ وۄمید زِ یِمو مَلدَر باپَتھ مےٚ نُسخہٕ اوس موٚنٛگمُت، تِم آزماوَن ٹھُلہٕ کھٲگِنۍ، تِل کا تیل تہٕ تُلسی کے پتے کی پوڈَر، یُس مےٚ تِمَن یَتھ ویٖڈیوَس منٛز نُسخہٕ دیُت، تہٕ یہِ نُسخہٕ آزماونہٕ پَتہٕ دِن مےٚ پَتہٕ تِم پَنُن فیٖڈبیک میسنجرَس پٮ۪ٹھ۔ یَپٲرۍ کِنۍ چھِ ٹھوٗل تہِ اَصٕل پٲٹھۍ سِونہٕ آمٕتۍ، تہٕ وۄنۍ وٲج مےٚ تٲو گَگہٕ پٮ۪ٹھ بۄن تہٕ لوگُم وۄنۍ تایہِ منٛز تیٖل۔ تیٖل ییٖتِس کالَس گرم گژھِ، تیٖتِس کالَس تُلہٕ بہٕ وۄنۍ یِمَن ٹھوٗلَن دٮ۪ل، تہٕ یِم ٹھوٗل کٔرۍ مےٚ ٹھنٛڈٕ آبَس منٛز ایڈ، تہٕ اَمہِ سۭتۍ چھُ یِمَن چھِلکہٕ وۄتھان بِلکُل آرام سان۔ ییٚتٮ۪ن کَرٕ بہٕ تِمَن وِورَن یہِ کَتھ گوشہِ گُزار، یِم مےٚ نُسخہٕ چھِ منٛگان۔ مےٚ چھِ وۄمید زِ تُہۍ وٕچھِو ویٖڈیو مُسلسل۔ پرٛٮ۪تھ کُنہِ ویٖڈیوَس منٛز کَرٕ بہٕ کوٗشِش وۄنۍ نُسخہٕ وَننٕچ۔ یوٗتاہ تُہۍ مےٚ سپورٹ کٔرِو، تیٖژاہ کَرٕ بہٕ تہِ محنت۔ بیٚیہِ گٔیو جانٕے اگر میٛٲنۍ ویٖڈیو باقیَن سۭتۍ تہِ شِیر کٔرِو تہٕ باقیَن تام تہِ آسہِ ہا یہِ نالیج واتان۔ پٔتمہِ ویٖڈیو کِس کومٮ۪نٛٹ باکسَس منٛز اوس مےٚ أکۍ ہمشیٖرَن نُسخہٕ موٚنٛگمُت تہٕ دراصل اوس تِمَن گَرَس منٛز اَکھ بُزرگ خاتوٗن، نانۍ شاید، تہٕ تٔمِس چھُ تِمَن مَلدَر اوسمُت تہٕ وۄنۍ چھِ تٔمِس پین آسان۔ تہٕ یہِ کَتھ تہِ وَنہٕ بہٕ ییٚتٮ۪ن تۄہہِ خصوٗصاً زِ ییٚمِس مَلدَر چھُ آسان، تٔمِس چھُ مَلدَر بَلنہٕ پَتہٕ تہِ تقریٖباً 3.5 ؤرِیَن تام تہِ ہٮ۪کان پین روٗزِتھ، تہٕ سُہ پین چھِ سٮ۪ٹھٕے شدیٖد آسان، ناقٲبلِ برداشت چھِ آسان۔ وۄنۍ بخشنکھ اللہ تعالیٰ شفا۔ تہٕ یَتھ کُن مےٚ تُہُنٛد ظۄن کوٚر، تُہۍ ہیٚکِو یِم نُسخہٕ تہِ استعمال کٔرِتھ، تہٕ بیٚیہِ یُس مےٚ تۄہہِ خصوٗصاً اَکھ نُسخہٕ ووٚن، سُہ ہیٚکِو تُہۍ استعمال کٔرِتھ تہٕ آزمٲوِتھ۔ اللہ تعالیٰ بخشِن سارنٕے بیمارَن شفا۔ یَپٲرۍ کِنۍ تُج مےٚ سارنٕے ٹھوٗلَن کٔنٛڈ تہٕ اَمہِ پَتہٕ کوٚر مےٚ یِمَن ماچِس تُجہِ سۭتۍ زَدٕ تہِ۔ زَدٕ چھُ اَمہِ مۄکھٕ آسان یِمَن سُراخ ہی کَرٕنۍ تھوڑا تھوڑا، تِکیٛازِ ٹھوٗلَس واتہِ تام چھُ مصالہٕ اَندَر تامَتھ۔ بیٚیہِ چھُنہٕ ٹھوٗل پَتہٕ فرٛایِنٛگ دوران پھَٹان تہِ کینٛہہ۔ یَپٲرۍ کِنۍ چھُ تیٖل تہِ گرم گوٚمُت تہٕ وۄنۍ چھِ یِم اَتھ تیٖلَس پٮ۪ٹھ فرٛاے کَرٕنۍ۔ بوائل کرنے کے بعد میں نے انڈوں کا چھلکا ہٹایا، پھر ماچس کی تیلی سے چھوٹے چھوٹے سوراخ کیے۔ انڈوں کو ضروری سوراخ کرنے ہوتے ہیں۔ سوراخ کرنے سے مسالہ انڈوں کے اندر تک جاتا ہے اور انڈے مزیدار بنتے ہیں۔ ساگ اور انڈوں کی یہ ریسیپی ہماری ٹریڈیشنل ریسیپی ہے۔ کشمیر میں ہر کوئی اس ریسیپی کو بہت ہی پسند کرتا ہے۔ ہم انڈوں کو ڈیپ فرائی کرتے ہیں، آپ چاہے تو ہاف فرائی بھی کر سکتے ہیں۔ وۄنۍ کَڑوکھ یِم ٹھوٗل یَتھ لیٚجہِ منٛز۔ مٹی کے اس برتن میں ہی میں ان انڈوں کو پکاؤں گی اچھے سے۔ سٲری ٹھوٗل لیٚجہِ منٛز ٹرانسفر کرنہٕ پتہٕ کرٕ بہٕ وۄنۍ بگار تہِ تیار أتھی۔ مےٚ چھُ اکھ گنٛڈٕ تھوٚومُت نِکرٲیِتھ تہٕ یہِ ترٛوو مےٚ وۄنۍ اَتھ تیٖلَس پٮ۪ٹھ۔ بس ایک ہی پیاز میں نے لیا ہے جو میں نے رفلی کاٹا تھا۔ یہاں پر میں کچھ مسالے بھی اس کے ساتھ ایڈ کروں گی۔ آپ چاہو تو سارے مسالے بھی یہاں پر ہی ایڈ کر سکتے ہیں ہم۔ مرچی پاؤڈر اور ہلدی پاؤڈر ایڈ کرنے کے بعد میں یہاں پر تھوڑا سا پانی ایڈ کروں گی تاکہ مسالے جلیں نہ۔ اور ان مسالوں کو بھی پیاز کے ساتھ اچھے سے فرائی کروں گی۔ مرچی کو جب ہم تیل پر ایڈ کرتے ہیں اور اس کو تھوڑا سا فرائی کرتے ہیں، اس سے کیا ہوتا ہے، مرچی کا تیکھا پن تھوڑا کم ہو جاتا ہے۔ تھوڑا سا پانی ایڈ کرنے کے بعد میں اس مسالے کو پیاز کے ساتھ 1 منٹ تک فرائی کروں گی۔ ییٚتٮ۪ن ترٛوو مےٚ اَتھ بگارَس پٮ۪ٹھ لیٚدُر تہٕ مرژٕوانٛگُن، سۭتی ترٛوومَس تھوڑا سا آب قطرٕ تہِ۔ اَمہِ پَتہٕ کَرُن مِنٹَس کھنٛڈَس یہِ بگارٕ اَصٕل پٲٹھۍ تیار۔ ییٚتٮ۪ن کَرٕ بہٕ زیٖرہ چمچہٕ اکھ تہِ اَتھ ایڈ۔ وۄنۍ والون یہِ تٲو گَگہٕ پٮ۪ٹھٕ بۄن تہٕ اَتھ پٮ۪ٹھ لاگون یہِ لیٚج، یَتھ منٛز مےٚ ٹھوٗل تھٲے۔ اس کے بعد یہ تڑکا انڈوں کے ساتھ ایڈ کرنا ہے۔ تڑکا ایڈ کرنے کے بعد اس میں پانی ڈالنا ہے۔ ساگ اور انڈوں کی اس کشمیری ریسیپی میں ہم پانی زیادہ ہی ایڈ کرتے ہیں، کیونکہ ہم اس کو خوب ابالتے ہیں۔ پانی ایڈ کرنے کے بعد اس میں میں ایڈ کروں گی سونف پاؤڈر، دال چینی، ادرک لہسن۔ اتنے ہی مسالے اس ریسیپی میں ہم ایڈ کرتے ہیں اور یہ ریسیپی اتنی زبردست بنتی ہے، آپ جب ایک بار ٹرائی کرو گے تو آپ کو پتہ چلے گا۔ ییٚتٮ۪ن ترٛوو مےٚ یَتھ بٲدیانہٕ، دالچیٖن کلم تہٕ أدرَک لہسن رَس کھنٛڈ۔ اَمہِ پَتہٕ تھاوٕ بہٕ وۄنۍ لیٚجہِ ٹھانٛڈ دِتھ تہٕ یِمَن ٹھوٗلَن گژھِ گرٛکھ کھسٕنۍ۔ اب ان انڈوں کو ایک ابال آنے تک ڈھک کے رکھنا ہے، تب تک جب تک ان میں ابال آ جائے۔ نمک میں بھول ہی گئی تھی، نمک بھی اس کے ساتھ ٹیسٹ کے مطابق ایڈ کرنا ہے۔ ابال آنے کے بعد اب میں اس میں ایڈ کروں گی ساگ۔ ساگ ایڈ کرنے کے بعد اس کو پھر سے ڈھک کے رکھنا ہے اور خوب پکانا ہے، تب تک جب تک اس کا سارا یہ پانی یعنی کہ رس جذب ہو جائے اور انڈوں کا ٹیسٹ ساگ میں آئے۔ ٹھوٗلَن کھٔژ گرٛکھ تہٕ گرٛکہِ پٮ۪ٹھ کوٚر مےٚ وۄنۍ یِمَن یہِ ہاکھ تہِ ایڈ تہٕ اَمہِ پَتہٕ تھاوَن بہٕ یہِ ٹھانٛڈ دِتھ۔ اَتھ چھِ خوب پاکھ ہن دِنۍ سٔتِس سٔتِس نارَس پٮ۪ٹھ۔ گۄڈٕنٮ۪تھ چھِ تھاوٕنۍ ہاے فٕلیم، پَتہٕ چھِ تھاوٕنۍ لو۔ تہٕ اَتھ چھِ خوب پاکھ ہن دِنۍ، یُتھ ٹھوٗلَن ہُنٛد لَذت نیرِ تہٕ سُہ گژھِ اَتھ ہاکَس۔ تہٕ خاص کَتھ چھِ یہِ کہِ اَتھ ہاکَس چھُنہٕ زیادٕ یِوان رَس لیٚج کَرنہٕ کینٛہہ، حالانکہِ اَتھ ترٛوو مےٚ واریاہ آب، مگر یہِ آب گژھِ اَتھ سورُے جذب گژھُن، اَتھ گژھِ معموٗلی تٔری روزٕنۍ۔ تقریٖباً دیُت مےٚ اَتھ 1 گھنٹَس خوب پاکھ۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو تُہۍ ٹھوٗل تہٕ ہاکھ کیٛاہ چھُ گوٚمُت زبردست۔ بسم اللہ کٔرِتھ والون وۄنۍ گَگہٕ پٮ۪ٹھٕ لیٚجہِ بۄن تہٕ تۄہہِ سۭتۍ تہِ کَرو أسۍ شِیر زِ ٹھوٗل تہٕ ہاکھ کوٗتاہ مَزٕدار چھُ گوٚمُت۔ بسم اللہ کٔرِتھ شیرٕ بہٕ وۄنۍ یہِ سیُن یَتھ بانَس منٛز تہٕ ییٚتٮ۪ن کَرٕ بہٕ تۄہہِ یہِ کَتھ گوشہِ گُزار زِ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایِک تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ کٔرۍزیون شِیَر۔ یِمو نہٕ وٕنیُک تام سٲنۍ یوٗٹیوٗب چَنَل آسہِ سَبسکرایب کٔرمٕژ، تِم کٔرۍتَن چَنَل سَبسکرایب، تہٕ یِمو نہٕ سون فیس بُک پیج آسہِ فالو کوٚرمُت، تِم کٔرۍتَن پیج فالو، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشَن آسہِ تۄہہِ تامَتھ بر وقت واتان۔ وٕچھتو وۄنۍ ٹھوٗل تہٕ ہاکھ کوٗتاہ زبردست چھُ گوٚمُت۔ ییٚتٮ۪تھ وَنہٕ بہٕ یہِ کَتھ کہِ ہاکَس کَجہِ نہٕ مےٚ سارے دَنہِ نٮ۪بَر کینٛہہ، تِکیٛازِ ہاکہٕ چٮ۪ن دَنٮ۪ن منٛز چھُ سُہ جُز آسان یُس نہٕ بٕلَڈ کولیسٹرٛال چھِ بَڑنہٕ دِوان کینٛہہ۔ اللہ تعالیٰ ہَس کُن چھِ لاکھ لاکھ شُکُر یُس اَسہِ یِم نعمتہٕ چھِ نوش کَرناوان۔ ٹھوٗل تہٕ ہاکھ چھُ سٮ۪ٹھٕے سُپیشَل گوٚمُت۔ اَسہِ آو بَتَس سٮ۪ٹھٕے لُطُف۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ جان ڈٲلِتھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔